قد أفلح المؤمنون پوٚرُن امیر المومنینن کٔمۍ سٕنٛدِس؟ جناب رسول خداے سٕنٛدِس آغوش مبارکس منٛز۔ دپان تمے ژورن کتابن، تمے زیونے ختم کوٚر۔ اوس حضرتس شاہ سۭتۍ اکوے۔ کلام تہٕ زبان، یعنی لٲزم تہٕ ملزوم۔ گویا کلام تہٕ زبان۔ توے دوٚپہس، یورٕ چھِ وٲتِکھ پٲٹھۍ۔ توے دوٚپہس، زبانہِ قدرت تہٕ نفسِ رسول اللہ۔ عیدِ مباہلہٕ گوٚو آشکار نفسِ۔ اوس سُہ عقٲیدس آسٕنۍ چھِ پانٛژھ کَتھٕ آسٕنۍ۔ اگر عقٲیدس گژھِ، سۄ کَتھ گٔے، یہِ چھےٚ پانٛژھ۔ دَپان أکۍ مُفکرن کوٚر اِسلام قبوٗل، یہِ چھُ بہتریٖن دیٖن۔ اَتھ منٛز وٕچھ أمۍ واریاہ چیٖز۔ روزدٔری اَتھ منٛز وَنان، صوموا تصحوا، روزٕ روٗزِو تہٕ صحت بنٲیِو۔ اَتہِ یتیٖمن ہُنٛد تہِ خیال، اَتہِ مُسافِرن ہُنٛد تہِ خیال، اَتہِ باقین ابنِ سبیٖلُک تہِ خیال۔ دوٚپُن، یہِ چھُ بہتریٖن دیٖن، کوٚرُن اِسلام قبوٗل۔ اَمہِ پتہٕ ییٚلہِ وۄنۍ یِم ژاو اِسلام کِس دٲیرس منٛز، وۄنۍ چھُ أمِس مٔشیٖد گژھُن۔ اَتہِ وٕچھن مُختٔلِف مٔشیٖد، أڑۍ بَنان یِتھ کٔنۍ، أڑۍ تھاوان ہیوٚر پَہَن، أڑۍ دَپان، دوٚپُن، ہے، یَتھ کیٛاہ گوٚمُت؟ یَتھ حظ چھِ وٲرٲنی گٔمٕژ۔ یہِ گٔے بہتریٖن اِسلام حظ چھُ اوسمُت۔ مےٚ ووٚن اوترٕ کَتٮ۪ن، وۄنۍ دوٚپ، کیٛاہ یُس زَن یہِ وٕنکٮ۪س چھُ وَسان یَپٲرۍ کِنۍ دٔریایہِ جہلِم۔ یُس سانہِ کٔدلہٕ آب تُلہِ، دَپہِ، یہِ چھُ کٔدلہٕ آب، یہِ چھُ گنٛدٕ آب۔ مگر اگر یہِ گژھِ ویری ناگ ییٚتہِ پٮ۪ٹھ یہِ نیران، أمِس باسہِ یہِ چھُ صاف تہٕ یہِ چھُ اَسہِ رَلومُت۔ یہِ چھُ اِسلامَس برٛونٛہہ۔ دوٚپنَکھ، ہے، اَصٕل مذہب ہوا چھُ، اَصٕل مسلک چھُ سُے یِم زَن 12 اِمامَن۔ ییٖژاہَس پاوٕ دوٚپہَس، ہتا یارٕ، ییٖژ محنت کٔرٕن، اَمہِ بَنیوکھ سُہ چھُنہ وَنان، تۄہہِ چھِ کیٛاہ تام وَنان اَسہِ، سُہ ہسا بَنیو کِہیٖنۍ۔ دوٚپُکھ، نہ، اَتھ ہا چھُ لاجِک پَتہٕ۔ تۄہہِ کَس یِوان؟ دوٚپُکھ، ہا، ژور۔ دوٚپنَکھ، کۄہنٮ۪ن ژۄن اِمامَن چھُ ژور۔ اَکھ کَتھ چھُ وَنان اَکھ، بیٛاکھ چھُ وَنان، بیٛاکھ چھُ وَنان، بیٛاکھ چھُ وَنان بیٛاکھ۔ تۄہہِ چھَنہٕ یِمَن ژۄن کَتھ رَلان، لہذا ییٚلہِ نہٕ کَتھ رَلہِ، اَکھ گوٚو، اَتھ منٛز چھُ اختلاف۔ یِمن ہا چھِ 12 اِمام، یِمن یہِ گۄڈٕنیُک وَنان چھُ، یی چھُ وَنان پٔتِم۔ عبادتوں کا سلیقہ نہیں خرید سکا، عبادتوں کا سلیقہ نہیں خرید سکا، زمانہ ہمارا عقیدہ نہیں خرید سکا۔ معاویہ نے بہت مفتی خریدے، علی کا چاہنے والا نہیں خرید سکا۔ بشان محمد و آل محمد، آواز بلند صلوات۔ کُنہِ کتھ، کُنہِ زبان بایَن تِمن تِمن فٲصلے۔ کتھ اوس نہٕ مُمکِنٕے، کتھ ہنکھ نہٕ ژٕ کتھٕ اوس نہٕ ذرا کینٛہہ۔ عزادارانِ حسین، آز چھُ سمکھنہِ آمُت جناب زینب۔ یہِ چھُ ام المصائب جناب زینب کبریٰ۔ أمۍ سٕنٛدِس بٲے لٲلِس کرو یہِ۔ یۄس یہِ تعزیہ دٲری کٔرِو، یہِ کرناو جناب فاطمہ زہرا قبوٗل۔ ییٚمیُک یہِ سعی کوٚر، یِہُنٛد سعی تہِ ٲسِن مشکوٗر۔ یِہوٚے اعزاز اوس۔ بول۔